اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ وبہ نستعین انہ خیر ناصر و معین۔ وصل علی محمد وآلہ الطیبین الطاہرین۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ عید سعید فطر کِس یتھ مبارک تہٕ پُرمسرت موقعس پٮ۪ٹھ تمام جہان کٮ۪ن مسلمانن تہٕ بالخصوص ییٚمہِ ماجہِ کٔشیٖرِ ہٕنٛدٮ۪ن مسلمانن مبارک باد۔ خداوند متعال تھٲیِن ییٚمہِ عیٖد ہٕنٛدِ برکت سٲنۍ یِم سٲری اعمال یِم اَسہِ ماہِ مبارک رمضانس منٛز بجا أنۍ قبوٗل، تہٕ خداوند متعال دِیِن اَسہِ یہِ تِمن پننٮ۪ن اولیاءن، پننٮ۪ن خاص بندن یتھ ماہِ مبارک رمضانس منٛز عطا کوٚر، تمہِ منٛز کٔرِن اَسہِ بوٚڑ نصیٖب عطا۔ عیٖد گرچہِ کہِ یہِ چھُ اکھ عظیٖم اکھ دۄہ، عیٖدِ فطر، بعد از ماہِ مبارک رمضان، یُس رٮ۪تھ بٔرِتھ اوس، پُر اوس مغفرتو سۭتۍ، عظمتو سۭتۍ، یِم خداوندِ متعالن ضیافت معنوی بندن خٲطرٕ اتھ رٮ۪تس منٛز تھایمژ آسہٕ۔ یہِ چھُ بہار یِمن مؤمنن خٲطرٕ، یِم عبادت گزار آسن، یِم خدایس سۭتۍ لو لگٲیِتھ آسن، یِم خداوندِ متعالس سۭتۍ تقرب حٲصِل کرنہٕ خٲطرٕ کوٗشش و تلاش آسن کران، یِمن شبن منٛز، یِمن سحرن منٛز، یِمن دۄہن منٛز عبادت آسن کران۔ گرچہِ کہِ تِمن چھُ یہِ بڑٕ سخ یہِ ماہِ مبارک رمضان ترٛاوُن۔ اما یہِ تہِ چھُ اَسہِ یہِ ذہنس منٛز کہِ یُس یہِ ماہِ مبارک رمضان یِوان چھُ سانہِ خٲطرٕ، یہِ چھُ اَسہِ تربیت کرنہٕ خٲطرٕ یِوان، یہِ چھُ اَسہِ بناونہٕ خٲطرٕ یِوان، یہِ چھُ سٲنۍ معنویات زیادٕ کرنہٕ خٲطرٕ، اَسہِ رغبت معنویاتن کُن کرنہٕ خٲطرٕ تہٕ معنوی درجات سٲنۍ بُلند کرنہٕ خٲطرٕ اَسہِ کُن یِوان، یَتھ منٛز خۄدِ خداوندِ متعال چھُ دعوت دِنہٕ وول، أسۍ چھِ مہمان آسان۔ تہٕ یِم درجات تہٕ یِم مقامات یِمو عبادتو سۭتۍ، یِمو روزو سۭتۍ اکھ مؤمن یتھ رٮ۪تس منٛز حٲصِل کران چھُ، روزِ عیٖد چھُ سُہ بعنوانِ پاک تہٕ صفا، پاک و صاف و شوٗس اکھ بندٕ، یِمو گۄنہو نِش پاک گٔژھِتھ خداوندِ بارگاہہِ منٛز، خداوند سٕنٛدِ بارگاہہِ منٛز سر بہ سجوٗد گژھان، نماز پران تہٕ خداوندِ متعالس منگان کہِ پروردگارا، اسألک بحق ھذا الیوم الذی جعلتہ للمسلمین عیدا ولمحمد صلی اللہ علیہ وآلہ ذخرا شرفا وکرامة ومزیدا ان تصلی علی محمد وآل محمد وان تدخلنی فی کل خیر ادخلت فیہ محمد وآل محمد۔ پروردگارا، قسم چھِ ییٚمہِ دۄہُک یۄس یہِ ژےٚ عیٖد دِژٕتھ قرار تمام مُسلمانن خٲطرٕ، بیٚیہِ محمد صلی اللہ علیہ وآلہ وسلم تٔمۍ سٕنٛدٮ۪ن آلن خٲطرٕ، یُس کرامت چھُ، دعا یُس یہِ مومِن منٛگان چھُ، یِم تمام، چوٗنٛکہِ پاک چھُ آسان گوٚمُت یِمو گۄنہو نِش، دِل چھُس آسان صاف گوٚمُت، خۄدایَس نزدیٖک چھُ آسان گوٚمُت، پتہٕ چھُ واسطہٕ دِوان محمد و آلِ محمدن قرار علیہم الصلوۃ کہِ پروردگارا، اکھ عظیٖم اکھ دعا، یہِ فقرٕ یُس یہِ وَنان چھُ اَتھ قنوٗتس منٛز روزِ عیٖدِ ہٕنٛدِس، کہِ پروردگارا، بہٕ چھُس صلوات سوزان یا ژٕ چھُکھ صلوات سوزان، ان تصلی علی محمد و آل محمد۔ پروردگارس کیٛاہ چھِ منٛگان أسۍ؟ کہِ پروردگارا، اَسہِ کر دٲخل یا اَسہِ تھاو تتھ منٛز یا اَسہِ کر عطا تِم سٲری چیٖز، تِمن برکاتن منٛز، تِمن فیوضاتن منٛز، تِمن بہتریٖن چیٖزن منٛز، یِمن منٛز دٲخل کٔرِتھ محمد و آلِ محمد، یِم دِتِتھ محمد و آلِ محمد، تِمن منٛز کر اَسہِ، تِمنٕے منٛز کر اَسہِ، تہٕ یِمو چیٖزو نِش تِم پتھ تھٲیتکھ، تِمو نِش تھاو اَسہِ تہِ پتھ۔ یہِ چھُ اکھ عظیٖم اکھ دعا، یعنی یہِ کینٛہہ تہِ ژےٚ پیغمبرس خٲطرٕ تہٕ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن خٲطرٕ قرار دیُتُتھ، تی کر، تی دِ سانہِ خٲطرٕ تہِ قرار۔ تہٕ قۄدرتی کتھا چھِ، یہِ خۄداوندِ متعالن پیغمبرس خٲطرٕ آسہِ تھوٚومُت، یہِ خۄداوندِ متعالن پیغمبرس خٲطرٕ ذخیٖرٕ آسہِ امہِ ماہِ مبارک رمضان منٛز تھوٚومُت، برکتو منٛز، فضیلتو منٛز، مرتبو منٛز، معنویاتو منٛز، سُہ کرِ أکِس عام بندس تہِ عطا۔ امہِ کھۄتہٕ بوٚڑ کُس چھُ؟ لہذا یہِ عیٖد واپس پلٹُن اتھ فطرتس کُن، اتھ اصلیتس کُن یۄس انسان سٕنٛز چھِ، یہِ چھُ اکھ عظیٖم فلسفہٕ امیُک کہِ أسۍ چھِ پاک گٔژھِتھ خۄداے سٕنٛدِ بارگاہہِ منٛز یِوان کہِ پروردگارا، اَسہِ کوٚر پرٛانٮ۪ن تمام گۄنہن توبہٕ، أسۍ چھِ یہِ اُمید تھٲیِتھ چانہِ بارگاہہِ منٛز یِوان کہِ ژٕ کرکھ یہِ سون توبہٕ قبوٗل تہٕ اَسہِ تِتھَے کٔنۍ کرکھ یِتھ کٔنۍ أسۍ، یَتھ أسۍ اصطلاحن منٛز وَنو، یِتھ کٔنۍ ماجہِ زامٕژ چھِ، تِتھَے کٔنۍ کرکھ پاک۔ تہٕ انشاءاللہ یہِ عیٖد بنہِ سانہِ خٲطرٕ بابرکت، بامغفرت، تہٕ یُس اَسہِ وعدٕ ماہِ رمضانَس منٛز کوٚرمُت چھُ پیغمبرَس پرٛٮ۪تھ، خۄداوندِ مُتعالَس پرٛٮ۪تھ سحرَس منٛز توسُل کوٚرمُت پیغمبرَس کُن، آلِ محمدَن کُن، سُہ ہٮ۪تھ گژھو أسۍ آز خۄداوندِ مُتعالَس یہِ عیٖدی منٛگنہِ کہِ پروردگارا، أسۍ چھِ آمٕتۍ روزٕ دٔرِتھ، رٮ۪تھ کوٚر پوٗرٕ چٲنِس اَتھ برکت کِس رٮ۪تَس منٛز آے، وۄنۍ آے عیٖد، یۄس ژےٚ سانہِ خٲطرٕ قرار دِژٕتھ بہتریٖن دۄہ۔ أسۍ چھِ آمٕتۍ عیٖدیان رَٹنہِ۔ یہِ عیٖدیان کیٛاہ منٛگو خۄداوندِ مُتعالَس؟ پننٮ۪ن گۄنہَن ہُنٛد مغفرت سۭتۍ، پننٮ۪ن روزن تہٕ اعمال یِم ماہِ مُبارک رمضانَس منٛز دِتۍ، تَمِچ قبوٗلیت سۭتۍ سۭتۍ فرج امام زمان عجل اللہ تعالیٰ فرجہ شریف سُنٛد، کہِ خۄداوندِ مُتعال کٔرِن تِہنٛدِس ظہوٗرَس منٛز تعجیل۔ خۄداوندِ مُتعال تِہنٛدِ ظہوٗر سۭتۍ کٲسِن تمام بلایہِ مُسلمانن، تمام بشریتس، یِم وٕنکیٚس ظُلم و ستم چھِ گژھان۔ یہِ دُعا گژھِ آسُن تمام مُسلمانن خٲطرٕ، بلکہِ تمام عالمِ بشریتس خٲطرٕ یہِ دُعا گژھِ آسُن، یِم جمع چھِ گٔمٕتۍ عیٖد ہٕنٛدِس اَتھ عظیٖم دۄہس پٮ۪ٹھ خۄداوندِ مُتعال سٕنٛدِ بارگاہہِ منٛز۔ دوٚیِم مسلہٕ چھُ، چوٗنٛکہِ پرسُہ پٮ۪ٹھ یُس عیٖد ہٕنٛدٮ۪ن دۄہن یا ماہِ مُبارک رمضان کٮ۪ن دۄہن یہِ کووِڈ-19ُک مسلہٕ آو، کورونا وایرسُک مسلہٕ آو، یِم اَسہِ اجتماعات گژھان ٲسۍ، یِم اَسہِ عیٖد ہٕنٛدۍ اجتماعات گژھان ٲسۍ، یِم اَسہِ عیٖذ ہٕنٛز نٮ۪ماز گژھان آسہٕ، اجتمٲعی صوٗرتس منٛز سُہ اکھ جوش و خوشی و مسرت پرٛٮ۪تھ طرفہٕ آسان، تِم گٔے یَتھ منٛز واریاہ، یَتھ أسۍ وَنو، کم رنگ گٔے۔ تہٕ بالآخرے فریضہٕ چھُ اَسہِ، فریضہ شرعی و فریضہ انسانی و فریضہ عقلٲیی چھُ اَسہِ کہِ اَسہِ چھُ وٕنکیٚس مٲہریٖن صحتن ہٕنٛدِس یِمن چیٖزن پٮ۪ٹھ عمل کرٕنۍ۔ اگر تِم اَسہِ وَنان چھِ کہِ نہ، اَسہِ چھُنہٕ بٔڑۍ اجتماع کرٕنۍ یا اجتمٲعی چھِنہٕ اَسہِ کرٕنۍ عیٖد نٮ۪مازِ ہِنٛدۍ، بہتر چھُ وٕنکیٚس گرن منٛز پرنہِ، گرٕکۍ بٲژ رٹٕنۍ، تِمن سۭتۍ پرٕنۍ، گرُک زیُٹھ یی سُہ پرِ نٮ۪ماز، عیٖد نٮ۪ماز پرِ گرِ، گرِکٮ۪ن بٲژن سۭتۍ تِمن پرنایہِ۔ خوب، یہِ چھُ اکھ وٕنکیٚس ضروٗری اکھ چیٖز تہٕ اَتھ پٮ۪ٹھ چھُ اَسہِ قدم تُلُن تہٕ اَتھ پٮ۪ٹھ چھُ اَسہِ ثٲبت قدم روزُن تہٕ اَتھ خٲطرٕ چھِ اَسہِ کوٗشِش کَرٕنۍ کہِ سانہِ سۭتۍ گوٚژھ نہٕ یہِ عیٖد، گٔژھ نہٕ، نعوذ باللہ، نعوذ باللہ، کٲنٛسہِ خٲطرٕ بٲعث اذیت و آزار بَنٕنۍ، کٲنٛسہِ خٲطرٕ اَمہِ بٮ۪مٲری ہُنٛد بٲعث بَنٕنۍ۔ یِم اجتماعات، یِم عیٖد نٮ۪ماز گژھِ نہٕ بَننہِ بٲعث کہِ یہِ کرونا وایرس یُس چھُ، یہِ گژھِ پھٔہلِتھ سارنٕے۔ لہذا چھِ اَسہِ یہِ برٛیک کَرٕنۍ، یہِ چین۔ تہٕ میٲنۍ چھِ یِہوٚے گُزٲرِش کہِ بہتر چھُ گرن منٛز بِہُن، بہتر چھِ گرن منٛز یہِ عبادت کَرٕنۍ اَمہِ دۄہ۔ تہٕ أسۍ ہٮ۪کو فونَس پٮ۪ٹھ، أسۍ ہٮ۪کو سوشل میٖڈیا کہِ ذٔریعہٕ تبریٖکہِ عیٖد کٔرِتھ سارنٕے، پنٛنٮ۪ن رِشتہٕ دارَن، پنٛنٮ۪ن دوستَن، پنٛنٮ۪ن اقربان، سُہ ہٮ۪کو أسۍ فونَس پٮ۪ٹھ تہِ کٔرِتھ، سُہ آلٹرنیٹ چھُ اَسہِ۔ یہِ چھُ وٕنکیٚس ضروٗری، چوٗنٛکہِ یُس وٕنکیٚس أسۍ ہِندُستانَس منٛز وٕچھان چھِ، وبٲیی صوٗرتحال یۄس أمۍ پَنُن خطرناک اختیار کٔر، یا أسۍ کٔشیٖرِ منٛز وٕچھان چھِ، یہِ کم کرنہٕ خٲطرٕ یا یہِ رُکاونہٕ خٲطرٕ چھُ ضروٗری اَسہِ احتیٲطی تدابیٖرن پٮ۪ٹھ عمل کرُن تہٕ یہِ عیٖد مناوٕنۍ با احتیاط، تاکہِ حقیٖقتاً روزِ یہِ سارنٕے خٲطرٕ خوشی تہٕ مسرتُک مقام۔ کانٛہہ گژھِ نہٕ اَتھ منٛز یَتھ بلایہِ منٛز مُبتلا تہٕ یہِ عیٖد گژھِ تٔمِس خٲطرٕ عزاہَس منٛز تبدیٖل، یُس أسۍ وٕنکیٚس وٕچھان۔ تہٕ اِنشاء اللہ خۄداوندِ مُتعال تھٲیِن اَسہِ محفوٗظ اَمہِ بلایہِ نِش۔ تہٕ سۭتی یِم عالمِ اسلامس منٛز وٕنکیٚس حالات چھِ، خصوٗصاً یِم فلسطیٖنس منٛز وٕنکیٚس حالات چھِ، کِتھ کٔنۍ چھِ نماز گُزارن ظُلم یِوان کرنہٕ، تِمن سۭتۍ زیادتی یِوان کرنہٕ۔ تہٕ اِنشاء اللہ، اِنشاء اللہ تمام مُسلمان پگاہ یا ماہِ مُبارک رمضانس منٛز تہِ، روم القدسس منٛز تہِ کوٚر تمام مُسلمانو دُعا، پرٛٮ۪تھ باضمیٖر اِنسانن اظہارِ ہمدردی تہِ، یکجہتی تہِ اتھ مظلوٗم قومس سۭتۍ۔ بیٚیہِ دُعا پگاہ عیٖذ دۄہ ییٚلہِ أسۍ عیٖد ہٕنٛدِس اتھ نٮ۪مازِ منٛز اِستاد گژھو، ییٚلہِ اتھٕ زٕ أسۍ تُلو خۄداوندِ بارگاہہِ، خۄداوندِ مُتعال سٕنٛدِ بارگاہہِ منٛز دُعا کرو کہِ پروردگارا، یہِ مظلوٗم قوم کرتن یا یہِ دُنیا کرتن امہِ نوسوٗر نِش، یُس بنامِ اسرائیل چھُ، امہِ نِش کرتن یہِ آزاد۔ تہٕ اِنشاء اللہ تمیُک اثرات چھِ أسۍ وٕچھان۔ اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ واریاہ جلدی آسہِ سُہ دۄہ کہِ ییٚلہِ أسۍ وٕچھو یہِ غدہ سرطانی یُس چھُ، سرطٲنی پھوڑ یُس چھُ، یہِ آسہِ ختم گوٚمُت۔ تہٕ ییٚمِچ کوٗشِش چلان تہِ چھِ تہٕ گژھان تہِ چھِ۔ یہِ اوس اَسہِ سانیو مراجع کرامو، مخصوٗصاً مقام معظم رہبری حفظہ اللہ، اَمِچ پیشن گویی دِژمٕژ چھِ۔ تَمِکۍ آثار یِم اَسہِ اوترٕ پٮ۪ٹھٕ اَتھِ یِوان چھِ۔ تہٕ یہِ چھُ ضروٗری اَمہِ عیٖذ دۄہ یِم مظلوٗم تہِ یاد تھاوٕنۍ، بیٚیہِ تِم مظلوٗم یِم ناحق یِہُنٛد خوٗن یِوان چھُ سڑکن پٮ۪ٹھ بہانہٕ۔ مثلاً اوترٕ افغٲنِستانس منٛز تِم لۄکٕٹۍ یِمن کورٮ۪ن ہٕنٛدِس سکوٗلس پٮ۪ٹھ سُہ حملہٕ آو کرنہٕ کہِ اسلامٕچ اکھ سۄ شکلٕے آیہِ بِگاڑنہٕ کہِ وٕچھِو سا یِم کم مُسلمان چھِ۔ خوب، یہِ چھِ اَسہِ سارنٕے پتہ کہِ یِم چھِنہٕ تِم مُسلمان یِم حقیٖقی مُسلمان، بلکہِ یِم چھِ آلۂ کار استکبارٕکۍ، استعمارٕکۍ۔ تہٕ یُس وٕنکیٚس اتھ منٛز چھُ یہِ تہِ، یُس انحلا گژھان چھُ، نیران چھُ امریکن فوج، تمیُک تہِ اکھ اثر، یُس ورلڈ ٹیررزم چھُ وٕنکیٚس اگینسٹ اسلام، تمیُک اثر۔ تہٕ مگر بے گُناہن چھُ یِوان قتل کرنہٕ، بے گُناہ چھِ یِوان مارنہٕ، تِم سانہِ کورِ، تِم سانہِ بیٚنہِ، یِم تِمن سڑکن پٮ۪ٹھ خوٗنس منٛز لتہٕ پتہٕ آسہٕ، اِنسان سُنٛد دِل چھُنہٕ یژھان تِم وٕچھُن۔ خۄدا کٔرِن تِمن درجات عالی، خۄدا کٔرِن تِہنٛدٮ۪ن گرِکٮ۪ن صبر و جمیل عطا، تہٕ مُسلمانن دِیِن توفیٖق یِمن ظُلمن تہٕ یِمن زیادتین خلاف، بالخصوٗص بالعموٗم تمام اِنسانیتس یِم ظُلم و زیادتی چھِ گژھان، تِمن خلاف آواز تُلنس، تِمن خلاف یکجہتی دِنس۔ مُسلمانن دِیِن سربُلندی کٔرنکھ عطا خۄداوندِ مُتعال ییٚمہِ عیٖز ہٕنٛدِ برکت، تہٕ محفوٗظ تھٲیِن پرٛٮ۪تھ بشریتس ییٚمہِ وبٲیی بٮ۪مارِ تہٕ ییٚمہِ ورلڈ ٹیررزم نِش۔ والسلام علیکم۔